ٹایمَس بَچہِ، یہِ چھُ یِہوے ٹایم۔ تہٕ یہِ اوس وَنان خانٛدارنہِ، میٲنِس یَتھ کِتابہِ منٛز، شاسترَس منٛز چھُ لیٖکھِتھ، یُس ہسا تھی ناگَس منٛز گژھِ، یَتھ چھِ وۄنۍ وَنان شاردا ناگ، اَتھ وَنو أسۍ علمدار ناگ، یہِ چھُ کھُلہٕ مٲدان اوسمُت، یۄس نیک بخت خاتوٗن توٚتَتھ واتہِ، تٔمِس زیٚیہِ اَکھ نیک بخت بَچہِ۔ تہٕ ژٕ گژھ۔ تِم کھسن زٕ پوش گۄڈٕ، یُس گۄڈٕنیُک ژَٹہِ، سُہ آسہِ اعلیٰ، یُس دوٚیِم آسہِ، سُہ آسہِ تَمہِ پَتہٕ دوٚیِم درجہٕ۔ بہرحال، بَٹَن چھِنہٕ کِہیٖنۍ مانان۔ یہِ اوس اَپٲرۍ رَمدَس، أمۍ بوٗز سالار دیٖن صٲبَن، یہِ ووت فوری طور گَرِ، ووٚنُن صدر ماجہِ، سۄ ٲس کَران زبردست عبادت، سۄ ما کھوژِ ژےٚ؟ سۄ ٲس سابتَس کٲنٛسہِ راتھ کیُتھ، سُہ اوس اَمی گَرِ تہٕ تھوٚوُن تَس تہِ ییٚتٮ۪تھ، پوٚرُن نفل وفل، ییٚلہِ پاسہِ پھِر آو، اَتہِ کھوٚت پوشہٕ گوٚنٛد گۄڈٕنیُکُے۔ اچھا۔ أمۍ گوٚکھرو اَتھٕ کھووُر، دٔچھنہِ اَتھٕ آو یہِ پانَے۔ تہٕ أمۍ ہیوٚت مُشُک، أمِس گوٚو بھاری پَن، یعنی وزن۔ أمۍ دیُت أکِس کَنہِ سۭتۍ ڈوٚکھ تہٕ ییٖتِس کالَس ووت أڑِ تام۔ بَٹَن ییٚلہِ ووت، أمۍ دوٚپُس، "ژٕ کۄس چھَکھ؟" أمۍ اوس روٚٹمُت یہِ۔ دوٚپنَس، "بہٕ چھَس سٔدٕر۔" دوٚپنَس، "سٔدرَسٕے منٛز چھُ لال بیاپان، نیر خۄدا کَرِ رٲچھ۔" أمِس گوٚو اَکہِ طرفہٕ گوٚو تٔمِس بدل، مگر بیٚیہِ طرفہٕ دوٚپنَس، "نیر۔" تہٕ دوٚیِم گُن ژوٚٹ بَٹنہِ، أمِس زاو پَتہٕ بُمہٕ ساد، یِمَن زاو نُندٕ ریش۔ نُندٕ ریشی چھِ حضرت علمدار کشمیر، تہٕ بُمہٕ سادَن کوٚر پَتہٕ میٛٲنۍ سۭتۍ دٔستی مُبارکَس پٮ۪ٹھ اِسلام قبوٗل، مگر بُمہٕ زُو تہٕ